نکاح بنٲیِو سہل تہٕ آسان۔ یہِ بنگول، یہِ ڈیکوریشن، یہِ فضوٗل خرچی، یہِ تبذیٖر، یہِ مٲنٛزِ راتھ، یہِ گٮ۪وَن وان، یہِ ونوُن، یہِ سورُے کٔرِو بنٛد۔ ییٚلہِ نہٕ لڑکی ہٕنٛز آواز گٔے امامس فتح دِنس منٛز اجازت، یہِ چھِ پننہِ جایہِ کتھ، لڑایہِ تہٕ جھگڑٕ پکہِ۔ اگر مستورات آسہِ، اگر مستورات آسہِ امامس پتہٕ کنہِ نماز پران، پتہٕ گژھِ امامس سہو، مستورات ہیٚکیٛاہ آواز کٔرِتھ؟ مستورات چھُ وننہٕ آمُت، ژٕ وٲلۍ زِ پنُن پٮ۪ٹھ اتھٕ، کیازِ چانہِ آوازِ منٛز چھُ جادو۔ أمِس امامس گٔژھ نہٕ تہٕ بوزن والٮ۪ن گٔژھ نہٕ نفسٲنی خٲہِش غٲلب گژھٕنۍ۔ یہِ گوٚژھ نہٕ گژھُن مصلحس پٮ۪ٹھ گۄناہ گار۔ یہِ نماز گوٚژھ نہٕ نماز پران پران گژھُن گۄناہ گار۔ ییٚلہِ نہٕ ربن دیُت نمازِ دوران مستوراتہِ ہٕنٛز آواز بلند کرنُک اجازت، اسہِ کتہِ چھُ اجازت أسۍ بیٚہمو وتہِ پٮ۪ٹھ پننٮ۪ن گوٚبرن تہٕ پننٮ۪ن کورٮ۪ن ونوُن پیش کرنہٕ؟ چھا اجازت؟ اسہِ کتہِ چھُ؟